اسلام علیکم. امید چھم تُہۍ سٲری چھِ ٹھیٖک پٲٹھۍ اصل پٲٹھۍ. دوستو لگاتار چھِ سانہِ کٔشیٖر منٛز خطرناک واقع یِوان پیش. لگاتار چھِ سانہِ کٔشیٖر ہِنٛدۍ لُکھ پریشان. دوستو یِم زَن سانہِ کٔشیٖر ہِنٛدۍ ہسپتال چھِ تَتہِ پٮ۪ٹھ چھِ اکثر شِکایت یِوان کرنہٕ. دوستو یتھ ویٖڈیوس منٛز کرو أسۍ أکِس خطرناک واقعس مُتعلِق کتھ. گۄڈٕ اگر نہٕ تُہۍ میٲنۍ چینل سبسکرایب چھِو کٔرمٕژ کینٛہہ تیٚلہِ کٔرِو بۄن کٔر سبسکرایب. بیٚیہِ ترٛٲیِو تُہۍ یتھ ویٖڈیوس پٮ۪ٹھ نظر. پتہٕ کرو أسۍ باقٕے کتھ. دوستو ویٖڈیو وٕچھزیو سورُے. اِنجکشن بیٚیہِ حظ دِژ أمِس دوستہٕ دوس کٔرِتھ. یِمو ووٚن أمِس دوٚپُکھ أمِس چھِ زٕ فنگر ؤتھۍ مٕتۍ دود. پرواے چھُنہٕ کیٚنٛہہ, أمِس گٔے ڈیس پٮ۪ٹھ ڈیلؤری. أسۍ چھِ پیاران, اَسہِ دوٚپ ٹھیٖک چھُ, کیٚنٛہہ چھُنہٕ پرواے. أکِس سۭتۍ حظ کٔر کٲم, یِم ڈاکٹر یِم نایٹٕکۍ ڈاکٹر تِم حظ درٛاے, یِم حظ آیہِ ڈایریکٹ ڈاکٹر یور. ڈاکٹر صٲب حظ چھُ اکھ أنٛدرٕ کَنۍ. أمِس ووٚن مےٚ دوٚپمَس یہِ چھِ مےٚ یِتھ کٔنۍ بٔڑۍ پاکٕنۍ تہٕ یِتھ کٔنۍ أمِس دِتو نظر. یہِ اوس مےٚ دوٚپمُت تُہۍ أمِس اَڈرَس منٛز گٔیے جلدی جلدی. أسۍ حظ گٔے اَسہِ اَڈرَس منٛز. اَڈرَس وون چھِ کران, اَتہِ چھِ ڈاکٹر یاسمیٖن جی. تِم چھِ وَنان أمِس حظ چھُ تھوڑا بَچہٕ گوٚمُت یوٗتاہ ٹایم گُزرامتِس, أمِس چھُ بَچہٕ گُزرامُت یٔڑ منٛزٕے. دادٕ أسۍ حظ آیہِ اورٕ, أسۍ چھِ وٕچھان, أسۍ چھِ دِوان یہِ, اَتہِ چھُنہٕ یِم وَنان کیٚنٛہہ. یِم چھِ دِوان تورے ترٛےٚ بَچہٕ, اَسہِ کوٚرُکھ بَچہٕ تِمن گُزرامُت بَچہٕ گُزرٲو. مگر بَچہٕ اوس ٹھیٖک موٗمینٹ کران, بَچہٕ اَصٕل پٲٹھۍ اوس بَچہٕ. دوستو یُس زَن تُہۍ ویٖڈیو وٕچھوٕ, یہِ چھُ بارہمولہ ڈِسٹرک کِس أکِس ایریُک یَتھ زَن سوپور چھُ وَنان. دوستو وَننہٕ چھُ یِوان أکِس پرٛیگنِٹ لیڈی ہُنٛد شُر چھُ آمُت مارنہٕ سوپور کِس أکِس ہاسپِٹَلَس منٛز, تِکیازِ تٔمِس چھِنہٕ ڈاکٹر سَنیمٕتۍ زیادٕ کینٛہہ. اَمی موٗجوٗب چھُ تٔمۍ سُنٛد شُر موٗدمُت. دوستو تٔمۍ سٕنٛز فیملی چھِ وۄنۍ گورمنٹَس کٔرمٕژ أپیٖل اَسہِ سۭتۍ گژھِ یُن اِنصاف کَرنہٕ. تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز سوٗنٛچزیو تُہۍ کومیٚنٛٹ سیکشَنَس منٛز. یَتھ ویٖڈیوَس منٛز گٔیِو تُہۍ دِی اِجازت. اللہ حافِظ.